السلام عليكم. السلام. ٹھیک پٲٹھۍ چھُو حظ؟ الحمد للہ. تُہۍ ما چھُو آوٕریٚتھ؟ مےٚ چھُ دۄہ کِس یَتھ کیٛاہ چھِ ٹنٛگمرگ پروگرامس أکِس. اچھا اچھا. بہٕ اوسُس زٕ دۄہ اور حظ گوٚو. کیٛاہ چھُ ناو حظ کیٛاہ چھِ اتھ ونان اونٕچ. اچھا. آز راتھ ژیٖرۍ اتھ اوسُس بہٕ دۄہس بِہِتھ. ژےٚ ووٚنُن نعمان صٲبُن مسلہٕ. مطلب نعمان صٲب چھُنہٕ حظ مطلب یِمن چھِ أسۍ وَنان دَپان چھِ مطلب یِم چھِ دیوبنٛدی کہِ مُناظر حظ. نہ نہ بِلکُل نہٕ. نعمان صٲب چھُ وۄنۍ لۄکُٹ بَچہٕ. اَسہِ چھُنہ بدل موضوٗع فِلحال کَرُن. أسۍ کَرو ہُتھ موضوٗع پٮ۪ٹھ کَتھ کَتھ یُس زَن تۄہہِ ووٚنوٕ نا. کیٛاہ ہیوٗ؟ اہل سُنت وَل جماعت. اہل حدیٖث چھی نہٕ ناو. اہل سُنہ وَل جماع چھُنا یِم چھِ اہل سُنہ وَل جماع. جماع بِزتِل خوارِج. خوارِج تہٕ بیٚیہِ روافِضن خِلاف تھوٚو پانَس تابعیٖن صحابو ناو اہل سُنہ وَل جماع. ٹھیٖک چھِ حظ؟ یہِ چھُ یہِ فِرق یُس مُخالِف آسہِ نا تَمہِ کہِ پہچان خٲطرٕ الگ یِوان اکھ مُقرر کرنہٕ ناو ییٚمہِ کہِ وجہ سۭتۍ یہِ الگ چھُ گژھان حظ. تِتھ کٔنۍ ہُتہِ روافِضہ تہٕ خوارِجن خِلاف ٲسۍ نا اہل سُنہ وَل جماع. اہل رایَن خِلاف ٲسۍ اہل الحدیٖث. یعنی راے قبوٗل کرنہٕ چھُنا اہل الحدیٖث مانا محدثیٖن و اتباؤہم. یہِ کٔمۍ ووٚن؟ یہِ کٔمۍ ووٚن؟ کُس حظ؟ یہِ کیٛاہ کَتھ وَنہِ محدثیٖن و اتباؤ؟ یہِ کٔمۍ ووٚن؟ یہِ چھُ امام ابن تیمیہ وَنان. تٔمۍ کیٛاہ دٔلیٖل تَتھ پٮ۪ٹھ؟ اچھا چلو چلو وَن حظ بہٕ اکھ کَتھ. اکھ کَتھ بوٗزِو. اَسہِ مےٚ چھُ ییٚتٮ۪ن محلَس منٛز حظ حد بٔڑۍ یِم نَفر حظ حنفی پانَس وَنان. تِم چھِ دَپان بہٕ چھُس أسۍ چھِ دیوبنٛدی حظ. تِمو چھا دیوبنٛد پوٚرمُت؟ نہ. تِم چھا دیوبنٛد بَسان حظ؟ نہ. مہ حظ چھِ بَسان. ییٚلہِ تِم کِہِنٛدِس مَنہجَس پٮ۪ٹھ تہٕ بیٚیہِ طٔریٖقَس پٮ۪ٹھ تِم چھِ ہٮ۪کان پانَس دیوبنٛدی ؤنِتھ. حدیٖثَن کِتاب منٛز لیٚکھِتھ حضرت عباس رضی اللہ تعالیٰ کرمَس سُہ اوس اَپُز یور سُہ اوس دَدا باز سُہ اوس تیُتھ تہٕ تیُتھ. بہٕ چھُس وَنان کہِ یہِ تِمن پانہٕ ؤنۍ اِختِلاف اوس سُہ چھُ تِمن تانۍ. اہل سُنہ وَل جماعتُک اِجمٲعی عقیٖدٕ چھُ کہِ یِم ہسا چھِ مطلب اَسہِ نِش عدوٗل. حالانکہِ تِمن پانہٕ ؤنۍ باہمی اِختِلاف کیاہ تہِ اوس سُہ چھُ تِمن حظ. مےٚ سَمجاوان یہِ کَتھ ٹھیٖک. بہٕ چھُس لایِو مےٚ چھُنہٕ اصوٗل پُصوٗل پَتہ. اچھا کِہیٖنۍ تہِ نہٕ. نعمان صٲب چھُ وۄنۍ لۄکُٹ بَچہٕ. علماء دیوبَنٛد زِنٛدہ باد.